قفس، قفس گوٚو پنجرٕ، پنجرس تہٕ کبوٗترس چھُ تعلق۔ مگر کبوٗترس متعلق چھِ کہاوت أسۍ دپان، کُند ہم جنس با ہم جنس پرواز۔ ہم خیال چھُ ہم خیالس سۭتۍ پکان، ہم کار چھُ ہم کارس سۭتۍ پکان، ہم فکر چھُ ہم فکرس سۭتۍ پکان۔ کبوٗتر با کبوٗتر باز با باز۔ باز پکہِ بازس سۭتۍ، کبوٗتر پکہِ۔ اگر وۄنۍ یہِ ونہِ، جبریٖلن ہیوٚک نہٕ پرواز کٔرِتھ کِہیٖنۍ، تنہا درٛاو رسولِ، قفس مۄکلیو أتھی، موضوع مۄکلیو۔ اگر أمۍ ووٚن نہ، تٔمۍ کوٚر تنہا۔ وۄنۍ اگر تنہا ووٚنُن نہٕ، تیٚلہِ چھُس وَنُن کانٛہہ نتہٕ کانٛہہ اوسُس سۭتۍ۔ بیٚیہِ دۄہراو نِشست، وزنہٕ پٲٹھۍ نہٕ زبٲنی۔ تیُتھ کھوٚت حضرت عالمِ بالا، اَڑٕ وتے شاہ پرس تھوٚک پرُ۔ اما شاہ علی مولا دمساز ہر جا، ہم نشین تس بو۔ اما علی مولا دمساز ہر جا، ہم نشین تس بو۔ ییٚتہِ نہٕ جبرائیلن ہیٚچی ہمراہی کٔرِتھ، تتتھ سۭتۍ سۭتۍ علی مولا۔ درٛاے نہٕ معراجے یوت کینٛہہ، نہ، نہ، ہر جا، پرٛٮ۪تھ جایہِ۔ ہم نشین۔ حالانکہ اگر وٕچھو، ہم نشین لفظ چھُ کم، مگر أمِس چھُ قافیہ ونُن مصرُک ہم نشین۔ ہم نشین گوٚو یُس سۭتۍ بِہِتھ آسہِ۔ ہم نشین یوت چھُنہٕ، کُنہِ ساتن سووُن بسترس پننِس پٮ۪ٹھ، کُنہِ ساتن کوٚرُن دوشن پٮ۪ٹھ سوار۔ خدایا شفیع چھی، مرتبہ رسول خدا، مرتبہ علی مولا، از کر یہِ سون سمُن قبول۔ از کر سٲنۍ حاجت روا۔ چھُو کٲنٛسہِ حاجتہ مےٚ سۭتۍ ؤنِو۔ اما علی مولا، ٹٲٹھِس نبیَس دمساز ہر جا، ہم نشین تس بو۔ اوسُس نہٕ تس ہیوٗ نیکوتار غم خارو جورا۔ بیٚیِس تہِ تُلہِ ہا کٲنٛسہِ سۭتۍ، مگر سُہ بیٛاکھ کیٛاہ گژھِ آسُن؟ تٔمِس منٛز گژھِ ہا گۄڈٕ یہِ صلٲحیت آسٕنۍ اور پرواز کرنس۔ کیٛازِ ییٚلہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم یژھِ، سۭتۍ ہیٚکہِ سُہ کٲنٛسہِ تہِ تُلِتھ۔ سۭتۍ ہیٚکہِ سُہ، مگر یُس ہمراہ آسہِ، اللہ اکبر، سُہ چھُ اتھ قٲبِل آسان۔ اکھ منزلا، اتہِ اوس ملکن ہُنٛد ازدحام اوس، شلوٗغ اوس۔ جبرائیل چھُ سۭتۍ۔ عالمٕکۍ پیغمبرن پرٛژھُس، جبرائیل، اتٮ۪تھ کیٛاہ چھُ؟ دوٚپُس، یہِ حض چھِ جایا، اتٮ۪تھ چھُ تمثالِ مبارک حضرت علی علیہ السلام۔ یِم حض چھِ ملائک اتٮ۪تھ یا علی، یا علی آسان کران۔ خدایا شفیع شی علی مولا، یس سٕنٛدِ ناوٕ فیوضات ملائک حٲصِل کران، خدایا، سون پرُن کر از قبول۔ آمین۔ سٲنۍ مشکلات کر آسان۔ آمین۔ سٲنۍ حاجات تھاو روا۔ آمین۔ توے ووٚنُن، اوسُس نہٕ تس ہیوٗ نیک تر جورا غمخارو۔ کیازِ؟ تِمن بارنٮ۪ن بٲتٮ۪ن کُنُے ظٲہِر پرٛزِ نمودارو زٕ مٔرۍ نمو۔ ظٲہِر زٕ مٔرۍ، زٕ مٔرۍ یعنی زٕ جسم، اما باطن اکُے۔ کس کس؟ رسول خدا تہٕ علی مولا۔ الہی پروردگارا، شفیع شی یِمے دۄنوَے جناب، سون پرُن کر قبول۔ بس سورُے ہیٚکہِ نہٕ پٔرِتھ، اکھ برخاست ترٛاوَے تہِ یہِ کتھ پٔرِو۔ فرماوان، بو شاہ سُنٛد دولت خان، بے پرن مامان، بو شاہ سُنٛد۔ پرورش کران یس ییٚلہِ آو چِلہٕ پالہٕ۔ پننہِ سلامتی باپتھ پٔرِو صلوات۔ مۄکلو کبوتر بازس نِش امام ہمامن، مۄکلو کبوتر۔ بازرُک ماز ژٔٹِتھ دِیَس بوزِلے باز۔ مۄکلو کبوتر بازس نِش امام ہمامن، بازُک ماز ژٔٹِتھ دِیَس بوزِ۔ ہُہ دپان، یہِ میون شِکار، یہِ دپان، مےٚ حض نیوٗ پناہ چٲنِس دربارس منٛز، یا مولا۔ أمِس تہِ اُمید مولاہَس نِش، ییٚمِس تہِ۔ کیٛاہ کوٚر؟ مژھِ شرٛاکھ لٲج شیرِ خۄدایَن۔ بازوُک ماز ژٔٹۍ تہٕ دِیَس۔ یا مولاہَن یہِ ارادٕ کوٚر، دۄنوَے آیہِ پننہِ شکلہِ منٛز، یِم ٲسۍ دۄنوَے ملک۔ اَمہِ پتہٕ چھِ بوسہٕ دِوان قدمن تہٕ دستِ مبارکن آغس امیرن۔ أسۍ حض آیے سر کرنہِ چٲنۍ سخاوت۔ پتہٕ دپان تِمن ملکن، آواز میٲنۍ آسن انشاءاللہ بوزان۔ تُہۍ آیو سر کرنہِ۔ اسہِ ووٚن مصنفن بازوُک ماز ژٔٹۍ تہٕ دِیَس۔ اگر تمہِ ساتن مولا ماز دی ہے، سہل اوس۔ کمہِ نِش؟ یہِ کربلاہس منٛز دیُتُن۔ کیٛاہ دیُتُن کربلاہس منٛز؟ سورُے چھُنہ تۄہہِ نظرِ تل۔ مگر ساروی کھۄتہٕ سخت یُس اوس، سُہ اوس ژادر جناب زینب۔ تتھ ژادرِ برونٛہہ کنہِ چھُنہٕ بازُک ماز کِہیٖنۍ۔ مگر یہِ چھُ بازِلے۔ یہِ چھُ اَکُے آغا امیرن در راہِ خدا۔ باقی ہیٚکہِ نہٕ یہِ کَتھ کٔرِتھ۔ خدایا، شفیع چھُ یِہوٚے مولا، سٲنۍ مُشکِلات کر آسان۔ ییٚلہِ مُصنفن یہِ کَتھ ؤنۍ، دوٚپُن، یِیِو نا نجف گژھو۔ دَپوس، یا شاہ، پننہِ پننہِ زیٚوِ، اَسہِ تہِ چھُ چون۔ سبحان اللہ۔ چونُے پناہ، اَسہِ تہِ چھُ چون۔ چھا آمُت گرے کانٛہہ؟ گرے آوا قصد کرِ کانٛہہ؟ بہٕ گژھٕ پنُن حاجت ہٮ۪تھ حضرت زہرا۔ تِکیٛازِ آز چھُ مُصیبت اہلِ بیتن۔ آز چھُ بیٚیہِ وَن، آز چھُ لۄکچہِ کورِ ہُنٛد وفات۔ ییٚمۍ کربلا پتہٕ ساروی کھۄتہٕ زیادٕ تشدد وُچھ، سۄ چھےٚ حضرت سکینہ۔ اے کورِ مالیو، 4 وُہرِچ کوٗر ما چھو کٲنٛسہِ گرِ؟ تٔمۍ سُنٛد وۄتھُن بِہُن أنِو نظرِ تل، پتہٕ وُچھِو حضرت سکینہ کیٛاہ آسہِ۔ تٔمِسٕے حضرت سکینہ چھُ ودنہِ آمُت۔ دِیِو نا صدا۔ آغہٕ سانیو، کورِ مالہِ بدوے آغہٕ سانیو۔ اَسہِ تہِ چھُ چون۔ أسۍ کوٚت گژھو آغہٕ سانیو؟ چھا کانٛہہ حاجت مندا مجلس منٛز، چھا کانٛہہ مُشکِل ہٮ۪تھ آمُت؟ حمایتا کر تہٕ حمایتا۔ حضرت زہرا چھم گواہ، یہِ چھُ مےٚ بوزُن تُہنٛزِ آوازِ۔ أسۍ چھِ بے پر و بالے آغہٕ سانیو۔ بہٕ کرٕ پننٮ۪ن عزیزن آلو، اگر کانٛہہ بٮ۪مار آ، کانٛہہ حاجت مند آ، گرِ درٛاو اَمے نیت، بہٕ گژھٕ جناب زہراہس دِلاسہٕ دِنہِ۔ مےٚ سۭتۍ وَنہِ، اَسہِ ما کانٛہہ داد بوزان؟ خدایا، شفیع المے مشکل کشا، ییٚمِس مجلس اندر مشکل، تس کر مشکل آسان۔ یُس پٔزۍ پٲٹھۍ حضرت زہرا سٕنٛزِ ویرِ آو یتھ مجلس اندر، خدایا، ییٚتہِ تہِ کرُس حاجت روا۔ اکہِ لٹہِ دِمو آلو پننٮ۪ن ٹاٹھٮ۪ن بُزرگن۔ ایا نجف گژھو نا أسۍ تہِ؟ اربعینٕکۍ سوار درٛاے۔ اَسہِ چھا ییٚتھی روزُن؟ اکھ آلوا دِمو نا أسۍ سٲری؟ آے گدا چھی صدا بوزنہٕ۔ حضرت زہرا، یُس سون قوم چھُ مظلوم وٕنکیٚس، خدایا، یِمن مظلومن کر یاوری۔ رہبر سون تھاوُن از ہر بلا محفوظ۔ بارا چنارٕکۍ مومنین لٔگۍ ظلمس مولا۔ اے مولا، کوتاہ کرو برداشت مولا؟ سوز ہنا حضرت عباس۔ آگ سانیو۔ جزا دینو جناب زہرا، جزا دینو۔ أکِس أکِس دینو جزا حضرت زہرا۔ تُہۍ بُزرگ پٔرِو نا یہِ مِصرٕ۔ رشتہٕ پرن تل أسۍ چھِ پرستار۔ ہے، کیٛاہ کرٕ أمِس بُزرگس؟ ؤنِو یَس حاجت چھُ۔ مشکل کشا، ییٚمِس مجلس اندر مشکل، تس کر مشکل آسان۔ رش تہٕ پرن تل، أسۍ چھی پرستار۔ أسۍ چھِ کبوترو، یتھ بازس اتھِ کبوترو، یِتھ کٔنۍ یہِ کبوتر اوس گرفتار آمُت أمِس شِکٲرِس نِش، مگر ژےٚ دیُتتھس پناہ مولا۔ مولا، أسۍ تہِ چھِ گرفتار آمٕتۍ۔ ژۄپور مولا، تازے کوٚرُکھ أمِس جوانس تِتھ کٔنۍ سر جُدا، تِتھے کٔنۍ۔ آے خۄداے، بلکہِ پام تہِ دِژہس، پام تہِ دِژہس۔ أسۍ ژَٹو تِتھے کٔنۍ سر، یِتھ کٔنۍ امام حسین۔ مگر جوان سٕنٛز ہمت، ارسر کٔرِن، مگر توتہِ اوس یا حسین کران۔ مولا، مولا، کۭتِس کالس روزو أسۍ یِتھے کٔنۍ؟ مولا، سوزن نہٕ امام زمانہ۔ أسۍ کوٚت گژھو؟ عزادارو، ایا یہِ ما کرِ ارسر یِمو؟ ارسر کرِ۔ جناب زینبن تہِ کٔرۍ ارسر۔ اکھ جملہٕ ونہٕ بہٕ، تُہۍ کٔرۍزیو انداز پانے۔ فرمان، ییٚلہِ شُمرن رز کٔرٕس، تی کٔرۍ ارسر جناب زینبن۔ دوٚپنس، شِمر، آے، مےٚ نے عباس مرِ ہے۔ مےٚ نے قداوار لر ترٛایہِ ہے۔ تتھ ژٕ کرکھا ییٖژاہ ہمت؟ تتھ ژٕ کرکھا ییٖژاہ جُرأت؟ ژٕ کرکھا جناب زینبس سۭتۍ یہِ؟ شِمرن کٔر امہِ کھۄتہٕ قیامت۔ رِدا نِنہٕ کھۄتہٕ کٔرٕن قیامت۔ دوٚپنس، گژھ دِس آلو۔ ژٕ اگر ونان چھکھ، مےٚ نے عباس مرِ ہے، گژھ دِس آلو۔ شاید جناب زینبن کوٚر پُرات کوٚرمُت، آ تھوٚد وۄتھکھ نا عباس۔ یہِ چھُ باب الحوائج حضرت عباس۔ ییٚتہِ ما کٲنٛسہِ عزادارس حاجت؟ جناب زینبن دیُت صدا، بس ظلمن زیر أمِس۔ یُس یَلہٕ چھُ گژھِ جناب زینب سٕنٛدِ ناوٕ، بیٚیہِ کھاجکھ اوٗنٹن کٔرِتھ أسیٖر۔ کجاون اندر، رز کٔرٕکھ جناب زینبس، پتہٕ کیٛاہ کوٚرُکھ؟ پتہٕ کیٛاہ کوٚرُکھ؟ کُس ودن وول روزِ بِہِتھ؟ دپان بیمارِ کربلا سٕنٛدِ ڈۄکیمٕتۍ پان۔ کُس کُس آمُت یور تھر أمِس اِمامس علمُک نظر کٔرِو کربلا کُن۔ فرماوان زیارت نہریہس منٛز امام زمانہ، دپان سلام تِمن کُلٮ۪ن، یِمن کُلٮ۪ن ہُنٛد ماز زنجیٖرو کھیوٚو۔ اے چھُنا بدن والا کانٛہہ؟ یِم چھِ بیمارِ کربلا۔ خدایا، بیمارِ کربلا اوٚنمَے شفیع۔ ییٚتہِ یُس بیمار تس کر دٲرِتھ دوا۔ اکہِ لٹہِ ما کٔرِون یاد شامُک اسیٖر، امام زین العابدین، ییٚلہِ شام مۄکلِتھ آو مدیٖنہٕ، اتہِ اوس بُزرگ صحابی امام حسین۔ یہِ آو امامس، دپیون، بہٕ دِمہٕ اتھس بوسہٕ۔ امامن دیُت اتھٕ پتھ۔ یہِ بُزرگ صحابی، أمِس گٔے حواسٕے۔ دوٚپُس، اگر مےٚ چھا خطا کانٛہہ، بہٕ اوسَے بابس تہِ دِوان بوسہٕ۔ امامن ووٚنُس، نہ، ژےٚ چھُے نہٕ خطا کانٛہہ۔ دوٚپنس، تیٚلہِ کیٛازِ نیوٗتھ اتھٕ پتھ؟ دوٚپنس، ژےٚ کٔرٕتھ اتھس تھپھ، مےٚ چھُ یہِ اتھس لگان۔ بہٕ اوسَے شام کِس زِندانس منٛز، مےٚ چھُے نہٕ زنجیٖرو کٕہٕنۍ حال۔ خدایا، تِمے کُلۍ أنۍمَے شفیع۔ ییٚتہِ یُس بیمار تس کر دٲرِس دوا۔ کریا کانٛہہ یِمن کُلٮ۪ن لیلہٕ مےٚ سۭتۍ؟ آ، بیمارِ کربلا سٕنٛدِ ڈۄکہِ وَنہِ۔ لگہِ نہٕ انشاءاللہ وۄستادن چھُ پرُن۔ پروردگار تھٲوِن یِمن تہِ تۄہہِ تہِ از ہر بلا محفوظ۔ زٕ جملہٕ دِیِو کم از کم بیٚیہِ پرنہٕ۔ أمِس امامس اوس فرزند اکھ زید شہید علیہ السلام۔ یُس یہِ زیدی سلسلہٕ چھُ، یہِ چھُ تسٕندے ناو۔ دپان ییٚلہِ یہِ مدیٖنس منٛز اوس وٕچھان پننِس بابس امام زین العابدینس ودان، یہِ اوس اکثر کران سوال امام محمد باقر علیہ السلامس۔ دوٚپنس، بٲے صٲبا، سُہ اوس سُہ کربلاہس منٛز 4 وُہر۔ مےٚ وَن تہٕ سٲنِس باپس کیٛاہ تیوٗتاہ گُزریو؟ یہِ چھُ ودان یوٗتاہ۔ چشم دید گواہ چھُ۔ ہے، نجمہ جوانی۔ یہِ کوتاہ ہیٚکہِ؟ بیمارِ کربلا سٕنٛدِ قبرِ پٮ۪ٹھ۔ کیٛاہ کرٕ، پانسٕے چھُم نہٕ وقت۔ جناب زہرا روٗزِنو راضی۔ تۄہہِ چھُسو پرٛژھان، امام محمد باقر علیہ السلام کوتاہ ہیٚکہِ ؤنِتھ زید شہیدس کیٛاہ بنیو واپس؟ ہیٚکہِ نا سورُے ؤنِتھ؟ مگر اکھ چیٖز وَنو وۄنۍ۔ تۄہہِ چھا طاقت واتنس؟ یہِ سٲنِس بابس۔ ییٚتہِ چھُ أمِس أکِس۔ امام حسین۔ نتہٕ چھُم أتھی ترٛاوُن۔ صبر کر وۄنۍ۔ حضرت سکینہ چھُ قسم ژٔمِس سۭتۍ پتہٕ۔ کوتاہ ہیٚکہِ ہا ؤنِتھ امام محمد باقر علیہ السلام؟ زید شہیدس میون باب کیٛاہ چھُ ونان؟ صرف ؤنِس یہِ جملہٕ۔ دوٚپنس، سٲنِس بابس ٲس لۄکٕٹ بیٚنہِ اکھ۔ تٔمۍ سۭتۍ کوٚرُکھ یوٗت ظُلم کربلا پٮ۪ٹھ، کوفہ، کوفہ پٮ۪ٹھ شام۔ سۄ کٔر امامن پانے دفن شام کِس زندانس۔ خدا ہٲوِنو، ییٚمے مجلسہِ سۭتۍ پاس ہٲوِنو تٔمۍ سٕنٛز خبر۔ تَتہِ چھِس وَنان تِم حضرت رقیہ۔ أسۍ چھِس وَنان حضرت سکینہ۔ طاقت چھِ یِوان، طاقت چھِ بوزنَس کَتھ اَکھ وَنٕنۍ۔ تَتہِ یِم عراقٕکۍ زوار چھِنہ نا، تِم چھِ لۄکچہِ لۄکچہِ گُرِ ترٛاوان تَتھ قبرِ پٮ۪ٹھ۔ لۄکٕٹۍ لۄکٕٹۍ۔ کھلونے ترٛاوان۔ گۄڈٕنِکِس سفرس گوس، بہٕ گوس حٲران، مےٚ دوٚپ، کُنہِ جایہِ وٕچھُن مےٚ، یِم کیٛاہ کران؟ أکِس زوارس پرُژھ مےٚ، دوٚپمَس، "ہے، تُہۍ کیٛاہ کران؟" تِمن اوس نہٕ جواب۔ غلطے ونان۔ "ہے، تُہۍ کیٛاہ یہِ کران؟" لۄکٕٹۍ لۄکٕٹۍ تماشہٕ چھُ ترٛاوان أمِس قبرِ پٮ۪ٹھ۔ دوٚپُن، أمۍ سُنٛد وٲنٛس ٲس نہٕ زِندٕ۔ أمۍ سُنٛد وٲنٛس ٲس نہٕ، یہِ کھیٚیہِ ہا پنٛجہِ۔ أسۍ چھِ اَنان تَوَے لۄکٕٹۍ لۄکٕٹۍ کھِلونے، دَپان چھِ، یا سکیٖنہ، ژٕ روزِ ناوُک شُمرا۔ آ، یُس یتیٖم گژھان، تس یی شاہ بناوِتھ۔ ہاے خدایا، ہاے۔ پانسٕے چھَم نہٕ فرصت۔ تُہۍ کوٗتاہ وٕچھِو اَتھ شعر۔ وۄنۍ پٔرِو کرٛیک اکھ۔ ہاے میٲنۍ پۄپھ دے خلافا، ییٚتے پنجرس تہِ چھِ کران۔ پتھر بیٚہہ۔ وۄنۍ زُو پنُن یَتھ پتھ روزان۔ پتھر بیٚہہ۔ پتھر بیٚہہ۔ وفاے۔ ہے، مےٚ چھُ پانہٕ وُچھمُت، ییٚتہِ پنجرس تہِ چھِ کران غلافا۔ اگر پنجرس منٛز چھِ جانورس تھاوان، تتھ پنجرس چھِ غلاف تھاوان۔ کیازِ؟ کورِ مالہِ ونان، ہا ہا، تھوٚد ؤتھۍ زٮ۪ن۔ واتہِ جانورس تاپھ ما۔ دَپان، یُس پنجرس منٛز جانور چھُ، أمِس گژھِ نہٕ تاپھ لگُن۔ توے چھِس تھاوان غلاف۔ مےٚ کیٛاہ کوٚرُکھ؟ وفاے، مےٚ کیٛاہ کوٚرُکھ؟ وفاے۔ وۄنۍ چھُ پانس تام، کانٛہہ بِہِتھ روزِ، کانٛہہ اِستاد روزِ، صرف اکھ کتھ۔ آز چھُ شیٚیِم، آز چھِ حضرت سکینہ زندانس منٛز ییٚمہِ دُنیا گٲمٕژ بابہٕ بابہٕ کران۔ وفاے، تتھ بدل پۄپھ دِتۍ۔ مےٚ نیوٗکھ جامہٕ کٔرِتھ ناوے، مےٚ نیوٗکھ۔